اَسہِ کیٛاہ باسیو ڈرٛگسہٕ مارکیٹ؟ مےٚ باسان، یہِ ما کٔنِن کٲنٛسہِ۔ آ، بیٚیہِ چھُ یہِ پرٛون ڈیٖلر، آ۔ تٔمِس کیٛاہ بہٕ کَرٕ بہٕ آز فون، آزے تارَس، آزے وَنَس۔ ہیلو۔ تُہۍ کَم؟ مےٚ چھِ ڈرٛگٕس ہیٚنۍ، مےٚ کٔرۍزِ لوکیشن سینڈ۔ آ، آ، بہٕ کَرے لوکیشن سینڈ۔ ہاے۔ ہیلو، ہیلو، بِہِو پَتھر، بِہِو پَتھر۔ وَن سا۔ اوٚنوا مال؟ مال اوٚن مےٚ۔ ہاو سا گۄڈٕ کارڈ، ہے، ژٕ زَن اوسُکھ پُلیٖس وول وُلیٖس وول۔ کارڈ ہے ہاو بہٕ، کارڈ ہے ہاو بہٕ۔ یہِ گوٚو کارڈ میون۔ آ، کارڈ ہے، نمبر ہے رَلے۔ وۄنۍ ہاو ژٕ مےٚ سیمپل۔ مال چھِ ترٛٹھ، ترٛٹھ، ترٛٹھ مال۔ اَتھ کیٛاہ چھِ ریٹ؟ 4 لَچھ۔ 4 لَچھ۔ 4 لَچھ۔ تھٲیِو مےٚ، کیٛاہ تام تھٲیِو مےٚ، یہِ تھٲیِو مےٚ چَک۔ وۄنۍ نیرَے۔ مےٚ سۭتۍ لاگان ڈیٖل کَرُن۔ ہَتو کیٚمہِ؟ کوٚت چھُ کانٛہہ وٕچھان؟ دیا۔ وَن حظ سر۔ اَسہِ اوس نا سُہ ابھیجیت کُس تام؟ تٔمِس حظ وۄنۍ ہَش۔ اَمیُک مطلب توٚریا ژےٚ فِکرِ؟ کیٛاہ حظ سر؟ مےٚ اَن حظ۔ اَسہِ مِل تَتہِ ناٹہِ پھوٚل، ناٹہِ پھوٚل۔ ہے، تَتہِ حظ چھی بٕڑٕ ماز۔ اے، بٕڑٕ ماز؟ آ۔ کیٛاہ حظ کھٮ۪مو بٕڑٕ ماز؟ اَسہِ ترٛوو یہِ بٲلِتھ دُکان۔ تِم کسٹمر تہِ یِوان کٕننہِ۔ ژےٚ پَے أسۍ کیٛاہ کَرو ژٕ بہٕ؟ أسۍ کَرو درٛالگی۔ آ، سُہ گژھِ اَسہِ پٮ۪ٹھ موش سوٗٹ۔ ووش تِمَے کھٮ۪مو۔ سُہ گژھِ اَسہِ پٮ۪ٹھ سوٗٹ یہِ کٲم۔ مےٚ ترٛایو گَرِکیو باغُک حِصہٕ۔ یہِ زَن کیٛاہ تام خزان چھِ، اگر بہٕ کٲنٛسہِ وٕچھُس، بہتر چھِ یہِ پانسٕے۔ آز وٕچھ ہا بھائی، مےٚ کیٛاہ لوٚگ یہِ خزان۔ آز وٕچھ ہا بہٕ یہِ۔ تہٕ یہِ لاش، تہٕ یہِ لاش۔ CID یَس کَرو phone, CID، CID۔ Hello, CID۔ Phone آو۔ فون آو، اگر کٔٹ ٲس، مےٚ دِیٖزِ، مےٚ دِیٖزِ۔ ہیلو، ٹھیٖک چھُوا؟ لاش؟ کَتہِ لوٚبوٕ لاش؟ ہے، ژٕ کر لوکیشن سینڈ، بہٕ آوُس أکہِ۔ سر، دَپان اَتہِ چھِ لاش مِلے۔ مِلے؟ آ، کٲم آیہِ اَسہِ۔ چلو۔ ہیلو، ایڈرس حظ، ایڈرس، ایڈرس چھِ محمود میٖرُن کِچنہٕ۔ تُہۍ یِیِو جلدی، تُہۍ یِیِو جلدی، بہٕ گوٚوُس ختم، مےٚ گٔے ہارٹٕچ دھڑکن تیز۔ ہے، ایڈرس، ایڈرس، ایڈرس۔ یہِ حظ چھِ دَپان محمد میٖرُن کِچنہٕ، جلدی پہمتھ۔ سُہ کَتہِ ژھانٛڈو محمد میٖرُن کِچنہٕ؟ گوٗگل کرو نا، گوٗگل کیٛاہ کرِ؟ یہِ ہاوِ۔ پٮ۪ٹھ چھِنہٕ ہاوٲنی۔ یہِ کَتہِ ہاوِ محمد میٖرُن کِچنہٕ؟ أسۍ ژھانٛڈو یِتھَے کٔنۍ۔ اچھا۔ تو پانہ ییٚتہِ چھِ واریاہ جایہِ۔ دیا، سر ؤنِو۔ دیا، ییٚتہِ کَتہِ بَنہِ اَسہِ یہِ لاش؟ یہِ کُس کِچنہٕ اوس؟ تَتھ کیٛاہ اوس ناو؟ سُہ چھُ سر کیٛاہ تام 12 کیٛاہ تام۔ 12؟ یہِ کیٛاہ یَپٲرۍ؟ دیا؟ دیا، سر اَپٲرۍ چھُنہٕ کینٛہہ۔ چلو، چلو۔ سر ؤلِو۔ دیا، وۄنۍ ہے CID جلدی۔ دیا۔ وَن حظ سر۔ مِلے لوکیشن؟ آ، مےٚ باسان کہِ ہُے چھُ زانٛہہ۔ آ، یِہوٚے چھُ، یہِ چھُ بامبریومُت صحیح۔ تۄہہِ کوٚروٕ فون؟ آ، اہن حظ، اَسے کوٚر فون۔ آ، ہٲیِو اَسہِ لاش کَتہِ چھِ۔ سُہ حظ چھُ وہ مٔنٛزِم کے کمرے میں، گڈھے میں۔ گڈھے میں؟ یہ کیا بولتا؟ بہٕ چھُس اَمہِ کھۄتہٕ اَن پَڑھ، أمِس کیٛاہ؟ چلو، چلو، ہم کو دکھاؤ، ہم کو۔ سر، وہ لاش ہے۔ ہُک چھا؟ ہاں۔ سر، ہُک چھِ لاش، ؤلِو۔ لاش ہے؟ اہن حظ۔ اکھ سیکنڈ، اکھ سیکنڈ، ایسے ہاتھ مت لگاؤ۔ ہُک کیٛاہ سا گوٚو؟ اَسہِ اوس نیٚچوٗ کھوٚت۔ اہن سا۔ گلووز، گلووز، گلووز۔ بہٕ کَرٕ سر۔ نِکلو، نِکلو، نِکلو۔ کَرٕ وۄنۍ تیٚلہِ ایکسپلین۔ اکھ سیکنڈ، اکھ سیکنڈ۔ مےٚ چھِنہٕ لاش وٕچھِنۍ۔ أمِس چھُ پھکھ۔ مےٚ باسان، أمِس چھِ گٔمٕژ لوٗز موشن، ژےٚ کیٛاہ باسان؟ أمِس کر آلو ییٚمہِ وٕچھ لاش۔ ؤلِو ہے، غلام محمد، جلدی پہن۔ أمِس کیٛاہ اوس گوٚمُت، ییٚلہِ تۄہہِ کَتہِ لوٚبہون یہِ لاش؟ سر، مےٚ باسیو، یہِ چھُ کھسان نیٚبرٕ کَنہِ۔ مےٚ تھٲیو پننہِ آیہِ ژوٗرِ، ییٚلہِ مےٚ برونٛٹھ کُن کھُلوو، مےٚ باسیو لاش، بہٕ گوٚوُس۔ اَتھ ما لوٚگُس، اَتھ ما لوٚگُس؟ اَتھ ما لوٚگُس؟ سر، ہاں۔ سر، مےٚ لوٚب کِلیوٗ۔ کیٛاہ لوٚگُس؟ أمِس چھِ کیٛاہ تام کارڈ اَتہِ۔ ژٕ وٕچھ، ژٕ وٕچھ۔ دیا، ژٕ مان میون۔ یہِ نِمون أسۍ پُج وانَس منٛز، أمِس کَرو فوٹو سٹیٹ۔ Photo state? آ۔ پَکناو۔ تُلُن۔ اَہَن حظ، أسۍ ہٮ۪کو تۄہہِ لاش ہٲوِتھ۔ ٹھٔہر، ٹھٔہر، بہٕ کَرٕ أمِس ہیلو فون۔ ہیلو، دیا، یوٚتَن یِیِو جلدی پَہَن۔ ہیلو، أمِس کوٚروٕ یہِ فوٹو سٹیٹ، کٔرۍزیو أمِس چِڑٕ۔ مےٚ ترٛوو یہِ کَساے وانَس پٮ۪ٹھ جلدی۔ ؤنِو سا سر، کیٛاہ اوسُو وَنان؟ سُہ ترٛووتھا نا ژےٚ تور؟ سُہ ہسا ترٛوو مےٚ فوٹو سٹیٹ، مےٚ دوٚپ چِڑٕ کٔرۍزیوس فوٹو سٹیٹ۔ یہِ ہاے اَسہِ، یہِ ہاے اَسہِ کَتٮ۪ن لوٚب اَسہِ۔ آ، سر، پٔکِو۔ أمۍ اوس لوگمُت سُراگ، مگر سُہ ٲس لاش۔ پٔکِو۔ کَتہِ چھا لٔبۍ ژےٚ لاش؟ یا، گلوز لوگ سا، گلوز لوگ سا۔ تۄہہِ چھُو لٲگِتھ یہِ کھُنہٕ کِلوٗ 10-30 چھِ اَتھ لٲگِتھ۔ دیا، تٔمِس چھُ قہر۔ Oh my God! دیا۔ سر، مےٚ لوٚب سُراخ۔ دیا۔ سر، یہِ کارڈ تہٕ کارڈ چھِ رلان، بیٚیہِ لوٚب مےٚ یہِ کارڈ۔ دیا، شراکھ۔ شراکھ، خوٗن تہِ چھِ اَتھ لٲگِتھ۔ آ، خوٗن چھُ لٲگِتھ۔ سر، یَتھ چھُ ناو، ییٚکیٛاہ آدھار کارڈ لوٚب مےٚ۔ یہِ گُلہٕ فایٹر، یہِ کُس تام؟ ہے سر، یہِ زانن بہٕ۔ زانن؟ یہِ بچپنُک یار۔ چلو، چلو۔ چلو، چلو سر۔ نہیں، نہیں، گۄڈٕ پرٛژھوس أمِس۔ کٔمِس؟ ییٚمۍ یہِ لوٚب۔ آ۔ یہِ سوٗزِ سالون کیس۔ سالون کیس ہا؟ آ، دٔپۍزِ اَتھ کٔرۍ زِ کینٛہہ جان پہچان بٔڑ پَہَن۔ اچھا۔ أسۍ پرٛژھو گۄڈٕ ییٚمِس۔ اچھا سر، بہٕ نیرے۔ سر، بہٕ نِما تیٚلہِ؟ کوٚت نہِ؟ ہور بیٖرو۔ ہے، اورٕ زَن آو، أسۍ، یُس زَن آے۔ کیٛاہ چھِ مےٚ وَنان، اِنٹروِو وٲلۍ زَن آے۔ تِمَن کیٛاہ دِمہٕ بہٕ جواب؟ تیٚلہِ پرٛارٕ بہٕ ییٚتی سر۔ پرٛار، پرٛار۔ أسۍ ہٮ۪کو ییٚمِس پرٛژھِتھ وٕنکٮ۪س۔ سر، ژٕ کِتھ کٔنۍ آوُکھ یور؟ ژٕ کِتھ کٔنۍ آوُکھ یور؟ بہٕ آیَس پنٛنِس باغَس منٛز، مےٚ دوٚپ گَرِکیو ترٛوو حِصہٕ، أسۍ دِمو یَتھ باغَس نظر۔ اچھا۔ بہٕ ووتُس یوٚتَن، مےٚ باسیو یہِ چھِ کیٛاہ تام کھَسان۔ اچھا۔ مےٚ نیوٗ یِتھَے کٔنۍ گَرٕ یہِ۔ سر، سر، میٖڈیا وٲلۍ، سر، میٖڈیا وٲلۍ۔ گایِس، ییٚتہِ چھُ گوٚمُت قتل وٕنی، ییٚتہِ مورُکھ اَکھ جوان۔ أسۍ کَرو أمِس تٔجویٖز سۭتۍ کَتھ۔ تُہۍ کیٛاہ چھِو بَنان یَتھ بارَس منٛز؟ ییٚتہِ کیٛاہ گوٚو؟ گوٚو قتل۔ تۄہہِ گۄڈٕ ؤنۍ تو مےٚ، تۄہہِ کیٛاہ چھُو ناو؟ میرا نام ہستی کا بستی برو۔ نہ، نہ، نیم ووٚنمَے، نیم۔ سر، یہِ چھُ وَنان ناو ؤنِو، یہِ چھُ انگریزی لفظ، چھا ناو؟ میرا نام آج تھا ACP technical. اچھا، صحیح، صحیح، صحیح۔ اب یہاں پر کیا ہوا؟ یہاں پر کچھ کچھ ہوا، لاش ہوا، کیا تھا ہوا۔ دیا، بولو اس کو، میرے کو آتا نہیں۔ سر، آپ بولو یا۔ أمِس چھُنہٕ علم یوٗت نہ کینٛہہ، أمِس چھُ اگر بہٕ تُہُنٛد ایٚکٕسپیٖریَنٕس ہاوُن نہ سر، أمِس چھُ وۄنۍ تالہِ بِچارَس ژوٚلمُت، أمِس چھُ مَسٕے ژوٚلمُت، ییٖژاہ ایٚکٕسپیٖریَنٕس چھِ سٲنِس بیٖروَس منٛز، اَسہِ چھِ یہِ سارے ییٚتہِ اَصٕل۔ وۄنۍ چھِ اَسہِ لوٚگ کِلیوٗ، أسۍ رَٹہون یہِ جلدی یہِ مُجرِم۔ یَپٲرۍ، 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 أسۍ ہٮ۪کو ییٚمِس پرٛژھِتھ۔ ہے، دیا، ژےٚ دیُت مےٚ ٹوٗپی کُنہِ۔ ہے سر، مےٚ چھِ تُہٕنٛز سر غلطی گٔے۔ سر، تۄہہِ مےٚ ٹوٗپی۔ ییٚمِس پرٛژھو أسۍ، تۄہہِ کِتھ کٔنۍ لوٚبوٕ لاش؟ اَسہِ حظ لوٚب لاش، بہٕ آیوس پنٛنِس باغَس منٛز، مےٚ اوس گَرِکیو ترٛوومُت حِصہٕ۔ اچھا۔ مےٚ دوٚپ، بہٕ دِمہٕ یُکُن نظر، مےٚ باسیو ییٚتٮ۪ن چھِ کیٛاہ تام یہِ کھَسان ٹھیلہٕ۔ اچھا۔ مےٚ تُل یہِ لگووُم کَرِ محی الدیٖن میٲنِس کِچنَس منٛز۔ اچھا۔ مےٚ وُچھ تَتٮ۪ن، مےٚ کوٚروٕ تۄہے گۄڈَے فون، بہٕ گبریوُس، بہٕ گبریوُس۔ گبریو؟ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، محی الدیٖن میٖر کیٛاہ واتہِ؟ محی الدیٖن میر حظ گوٚو مول۔ یہِ وَنے، یہِ چھے ژےٚ مول؟ اَہَن حظ، یہِ گوٚو اَسہِ مول۔ اَسہِ چھِ یہِ مُجرِم سر۔ اَما یہِ دیا کوٚت گوٚو؟ أمِس کَرٕ بہٕ فون، یہِ گوٚو جانوَر خبر۔ دیا، کَتہِ چھُو؟ جلدی پَہَن۔ سر، بہٕ آوُس ییٚکیٛاہ۔ سر، کِلیوٗ لوٚب اَسہِ، بٔلۍ تُلان یِمَن کھۄکھِ۔ ہے، نیٖرِو سا وۄنۍ تُہۍ، نیٖرِو سا۔ نیٖرِو، نیٖرِو۔ اِنٹروِو گوٚو۔ دِیِو کیمرہ مینَس اِجازت۔ اللہ حافظ۔ پھَکھ کیمرہ مین۔ کیمرہ مین تُلان أسۍ۔ چلو۔ ایکشن۔ سر، تُہۍ ہیٚکِو توٚتَن تام اَسہِ سۭتۍ روٗزِتھ۔ اَہَن حظ۔ اگر حملہٕ گوٚو وملہٕ گوٚو، تۄہہِ تہِ ہٮ۪کنو مٲرِتھ۔ پٔکِو تُہۍ اَسہِ سۭتۍ، أسۍ ژھانٛڈون یہِ مُجرِم۔ سر، مےٚ اوٚن تَتھ فوٹو سٹیٹ تَتھ آدھار کارڈَس کٔڑِتھ۔ ہے، یہِ چھُ یِہوٚے راتُک ریٖلا، یہِ کوٚت تام اوس؟ سر، بہٕ ہاوٕ ییٚمِس، أمِس ما ہٲیوُن، ہٲیوُن، ہٲیوُن۔ تۄہہِ ما زٲنِو یہِ؟ ہاں سر، بہٕ زانان یہِ۔ جانتے ہو اس کو؟ ہاں۔ ژٕ زانان یہِ؟ یہِ چھُ آسان ہوتٮ۪ن آڑس پٮ۪ٹھ تِمن کَنٮ۪ن پٮ۪ٹھ بِہِتھ۔ پٔزی؟ یہِ کیٛاہ کران تَتہِ؟ یہِ کیٛاہ آسان تَتہِ کران؟ مےٚ چھَنہٕ پَیی، تُہۍ وٕچھِو پانَے، بہٕ دِمو تۄہہِ لوکیشن۔ ہتھیار، ہتھیار تُلِو۔ دیا، چلو۔ پٔکِو سا۔ تو پانہ سُہ چرس ورس تہِ کُن مےٚ کرور پتی تہِ بنوو، وۄنۍ گژھٕ بہٕ دُبے۔ کوٚت گژھکھ دُبے؟ دُبے کوٚت گژھکھ دُبے؟ سر، غلطی گٔے، غلطی گٔے۔ دُبے کوٚت قتل کر۔ ہے، معٲفی سر، معٲفی۔ دیا، دیا، یہِ مَرِ۔ سر، پکناوُن بیٖروَس۔ أسۍ نِمو یہِ بیٖروَس منٛز۔ چلو۔ یہِ اوس یا کارڈ تٔتۍ پیوٚمُت؟ نہ، نہ، مےٚ نَے پیوٚوُے کارڈ۔ اَلَے، مےٚ نَے کارڈٕے۔ سُراغ اوسُے تٔتۍ تھوٚمُت، ژےٚ چھےٚ پَتہ أسۍ لَبہو تیٚلہِ؟ ہے، وۄنۍ گٔے معٲفی، ہے، وۄنۍ گٔے۔ مےٚ وَنان ACP، یہِ گوٚو دیا۔ ژےٚ ٲس یا پَے بہٕ ژَلہٕ تہٕ کارڈ پیٚیہِ کارڈ، یہِ چھُ خۄداے سُنٛد آسان، ییٚلہِ خۄداے چھُنہ پٮ۪ٹھٕ ترٛاوان۔ ہے، مےٚ گٔے معٲفی، ہے، مےٚ گٔے معٲفی۔ وۄنۍ سڑک سۭتۍ جیلَس منٛز معٲفی کیٛاہ، ژےٚ کٔمۍ ووٚنُے؟ دیا، پھانسی کے آرڈر تک۔ You are under arrest. ہے، معٲفی گٔے۔ پَکھ جیلَس منٛز۔